سیمنٹ، دل سے بناؤ۔ سجا کے ختم نبوت پہ تیرے سر کا تاج، سجا کے ختم نبوت کو تیرے سر پہ تاج، خدا نے تجھے رسولوں کا تاجدار کیا۔ تیرے طفیل ہے محشر میں سربلند نصیر، تیرے طفیل ہے محشر میں سربلند نصیر، تیرا کرم کہ ہمیں امتی شمار کیا۔ ناظمہ رشید اور میں قاضی محمد عمار لے کر آئے ہیں پروگرام کا نیا تازہ شمارہ۔ ہماری طرف سے پیار، خلوص اور تعظیم اور تکریم بھرا سلام قبول کر لیں۔ ناظرین محترم، امید آج بھی یہی، آج جمعہ کے اس باسعادت دن اور مبارک دن پہ بھی یہی کہ آپ جہاں کہیں بھی رہیں، خوش و خرم رہیں، بصحت و سلامت رہیں، بخیر و عافیت رہیں اور زندگی کے معاملات میں رواں دواں رہیں۔ ناظمہ، آج کافی مدت بعد پروگرام کی میزبانی کا صدیوں بعد۔ آج۔ بالکل۔ تو خیر، ناظمہ کے ساتھ ہمیشہ جب بھی پروگرام کرنے کا موقع ملتا ہے تو ہمارے لیے بھی بڑی اچھی بات ہوتی ہے، کیونکہ بہت ٹائم ہم نے ایک ساتھ اس پروگرام کو پریزنٹ کیا ہے اور بہت خوبصورت یادیں بھی ہیں۔ بالکل۔ خیر، آج جمعۃ المبارک کا بہت خاص دن ہے۔ خاص دن ہے۔ خاص اس لیے ہے کیونکہ ابھی پچھلے ہفتے ہم نے ولادت باسعادت، جو وجہ کائنات ہیں، جو فخر موجودات ہیں، حضور پر نور صلی اللہ علیہ وسلم کی ولادت باسعادت کو بڑے خلوص اور محبت سے منایا، آبزرو کیا۔ صحیح۔ اور جب بھی اس طرح کے دن آتے ہیں تو جہاں پہ ہم اس ولادت باسعادت کی خوشی کا اظہار کرتے ہیں، جی۔ مگر مےٚ چھُ باسان یِم دۄہ چھِ یاد دہانی خٲطرٕ تہِ یِوان، ریممبرنس خٲطرٕ تہِ یِوان، انٹراسپیکشن خٲطرٕ تہِ یِوان کہِ حضوٗرن ہُنٛد اسوہ حسنہ کیٛاہ اوس۔ تہٕ پتہٕ ییٚلہِ یۄس اَسہِ نسبت چھِ تِمن سۭتۍ کہِ أسۍ چھِ تٔمۍ سٕنٛدۍ اُمتی، أسۍ چھِ تِہنٛدۍ اُمتی، تہٕ سون دائرۂ عمل، سون طرزِ عمل کیُتھ چھُ؟ مےٚ چھُ باسان یہِ دۄہ چھُ، اگر أسۍ اَمہِ کَتھِ ہُنٛد احتساب کَرو، مےٚ چھُ باسان یہِ مقصد پوٗرٕ یُس یہِ مَناونُک چھُ، آبزرو کَرنُک چھُ، یہِ چھُ کُنہِ حدس تام اَمیُک تعین۔ بِلکُل صحیح۔ اَسہِ چھِ یِم دۄہ یاد روزان، مگر یِتھ کٔنٮ۪تھ تۄہہِ پانہٕ بجا فرمووُ کہِ تِم تعلیٖمات چھَنہٕ اَسہِ شاید یاد روزان کینٛہہ۔ دۄہ مَناوُن چھُ اَسہِ یاد، صحیح۔ اَسہِ کیٛاہ کیٛاہ چھُ اَتھ دۄہَس پٮ۪ٹھ کَرُن، مگر تِم ٲسۍ پوٗرٕ کائنات خٲطرٕ اکھ مثال بٔنِتھ آمٕتۍ۔ تِہنٛز زندگی ٲس سانہِ خٲطرٕ مشعلِ راہ، مگر أسۍ کِتھ کٔنٮ۪تھ چھِ تَمہِ نِش، کَتھ حدس تام چھِ أسۍ دوٗر گٔمٕتۍ، شاید اس کا کہیں پہ کوئی کمپیریزن ہی نہیں۔ بِلکُل صحیح۔ اور کوٗشِش چھِ أسۍ یَتھ پروگرامَس منٛز یی کران، خاص کر ییٚلہِ یِتھۍ خاص موقعہٕ آسَن، گۄڈٕنٮ۪تھ چھُ، اگر حضوٗرن ہٕنٛدۍ ناو کانٛہہ محفل، کانٛہہ مجلس یی سجاونہٕ، تَتھ منٛز شرکت کرنی چھِ پانَس منٛز اکھ سعادت۔ بٔڑ کَتھ، صحیح۔ پتہٕ ییٚلہِ یہِ اَمہِ اہتمامُک تُہۍ حصہٕ بٔنِو بحیثیت میزبان، صحیح۔ تَمہِ چہِ میزبٲنی ہُنٛد شرف تۄہہِ حٲصِل آسہِ، تیٚلہِ چھِ یہِ سعادت پتہٕ مزید، یہِ چھُ پتہٕ باعث افتخار اَسہِ سارنٕے خٲطرٕ بنان۔ انشاءاللہ آز تہِ کرو أسۍ ذکرِ حضور پر نور صلی اللہ علیہ وسلم، انشاءاللہ، ہٕنٛدِ تذکرٕ سۭتۍ سجاوو یہِ محفل۔ تہٕ بیٚیہِ یِم تِہنٛدِ سیرتٕکۍ مُختٔلِف پہلو چھِ، کیازِ کہِ تِہنٛدِ زندگی منٛز اوس نہٕ سُہ کانٛہہ باب زندگی ہُنٛد یُس نہٕ تِمو وضع کوٚر کہِ اگر یہِ سچویشن آے، اگر یہِ صورتحال نمودار گٔے، تہٕ اَتھ منٛز کیٛاہ چھُ تۄہہِ پتہٕ کرُن، اَتھ منٛز کِتھۍ اقدامات چھِ پتہٕ تۄہہِ تُلٕنۍ۔ مگر وۄنۍ گوٚو یہِ کہِ کُنہِ ساتہٕ چھِ یَتھ دُنیا کِس لوہ لنگرس سۭتۍ أسۍ غفلت شعٲری ہُنٛد شکار گژھان، بِلکُل۔ اویرنیس ہٕنٛز کمی، پران لیکھان چھِ أسۍ اَتھ مُتعلق، سیرتس مُتعلق چھِ أسۍ غور کران کم پہم، تَوٕ کِنۍ چھُ تھوڑا مشرف گژھان، تہٕ سُہ یاد دہانی کرنہٕ خٲطرٕ چھِ أسۍ ہمیشہِ یِتھٮ۪ن پروگرامن ہُنٛد گُڈ مارننگ J&K یَس منٛز بالخصوص اہتمام کران۔ آز تہِ کرو أکِس اہم موضوعس پٮ۪ٹھ کتھ، مگر گۄڈٕ اپڈیٹس ٹریفک تہٕ بالکل، ٹریفک اور موسم کی اپڈیٹس جو ہے، میں نے آج فون میں نکال کے رکھی ہے۔ جی۔ آج بتایا جا رہا ہے کہ موسم جو ہے شہر سری نگر میں صاف رہے گا، مطلع صاف رہے گا، موسم خشک اور خوشگوار رہے گا۔ میں معذرت خواہ ہوں، میرا ذرا گلا خراب ہے آج۔ کوئی بات نہیں۔ تو اس کے علاوہ جو ہے، بالکل، اس کے علاوہ جو ہے جموں میں بتایا گیا ہے کہ آج مطلع جزوی طور ابر آلود رہنے کی امید ہم کر سکتے ہیں۔ 20 ڈگری سیلسیس لائیو ٹیمپریچر ابھی شہر سری نگر کا، 27 ڈگری سیلسیس ابھی زیادہ سے زیادہ اور کم سے کم 17 ڈگری سیلسیس جانے کی توقع ہے۔ اس کے علاوہ جو ہے جموں میں 31 ڈگری سیلسیس زیادہ سے زیادہ اور کم سے کم 26 ڈگری سیلسیس کم سے کم توقع ہے درجہ حرارت ریکارڈ کیے جانے کی۔ اور ٹریفک پولیس کنٹرول روم کے جو ہم تک اپڈیٹس پہنچی ہے، اس کے مطابق آپ جانتے ہیں کہ NH 44 پہ ٹریفک ابھی پوری طریقے سے بحال نہیں ہوئی ہے، لیکن آج بتایا گیا ہے موسم سازگار، سڑک کی حالت بہتر رہنے کی صورت میں صرف ون وے ٹریفک چلے گی۔ LMVs کو یعنی چھوٹی مسافر گاڑیوں کو جو ہے سری نگر سے جموں کی طرف جانے کی اجازت ہوگی۔ کشتواڑ، سنتھن، اننت ناگ، یعنی NH 244 پہ بھی آج جو ہے صرف LMVs کو ہی دونوں اطراف چلنے کی اجازت ہوگی۔ SSG road پہ آج موسم سازگار، سڑک کی حالت بہتر رہنے کی صورت میں ٹریفک موومنٹ کو جو ہے دونوں اطراف چلنے کی اجازت ہوگی۔ وہیں مغل روڈ پہ بھی آج بتایا گیا ہے کہ گرین سگنل ملنے کے بعد ہی جموں سے سری نگر کی طرف گاڑیوں کو آنے کی اجازت ہوگی۔ آپ سے درخواست وہی کہ رخت سفر باندھنے سے قبل ٹریفک کنٹرول یونٹ کے نمبرات پہ آپ رابطہ ضرور قائم کریں، آپ کے ٹیلی ویژن اسکرینز پر ابھی دستیاب ہے۔ بہت بہت شکریہ ناظمہ ان اپڈیٹس کے لیے۔ اور ناظرین محترم، جیسا کہ آپ جانتے ہیں کہ کچھ دنوں سے جو باغبانی کے شعبے سے تعلق رکھنے والے لوگ ہیں، ان میں وہ تشویش کا اظہار کر رہے تھے کہ یہ جو ہم نے فروٹ ہارویسٹ کیا ہے، اس کو جلد از جلد ٹرانسپورٹ کیا جائے۔ آپ جانتے ہیں کہ سڑکیں بند تھیں، لیکن کل ایک خوش آئند خبر سامنے آئی کہ اب ٹرین کے ذریعے سے یہ جو سارا مال ہے، ان کو بازاروں تک پہنچایا جائے گا، تاکہ وہ مال سڑ نہ جائے۔ مجھے لگتا ہے کہ یہ نہ صرف باغبانی کے شعبے سے تعلق رکھنے والے لوگوں کا مطالبہ ہے، بالکل ہم سب کل ہم جو اس صنعت سے یا کشمیر سے تعلق رکھنے والے لوگ ہیں، یہ مطالبہ ہم سب کا ہے کہ اس میں ایسی منصوبہ بندی کی جائے کہ ہر سال کوئی نہ کوئی آفت، کوئی نہ کوئی اس طرح کی رکاوٹ اور کوئی نہ کوئی اڑچن سامنے آتی ہے، جس کی وجہ سے ہم اس مال کو وقت پر ٹرانسپورٹ نہیں کر پاتے ہیں، بازاروں تک نہیں پہنچاتے ہیں، جس سے نقصان کافی ہو جاتا ہے۔ مجھے لگتا ہے پالیسی میکرز کے لیے، جو منصوبہ بندی کرتے ہیں، ان کے لیے یہ بہترین موقع ہے کہ اس کے لیے ایک اچھا ماسٹر پلان بنایا جائے۔ اگر سڑک بند ہے تو کیسے ہم اس کو ایئر لفٹ کرا سکتے ہیں، یا اب چونکہ ٹرین بھی آ گئی ہے، ٹرین کے ذریعے سے اپنے مقررہ وقت پر جو ہے بازاروں تک پہنچایا جائے۔ اخبار کی سرخیاں آپ تک پہنچائیں گے ناظرین محترم۔ پہلے یہ اردو روزنامہ اور اس میں سے یہ سرخی، چیف سیکرٹری نے محکمہ قانون کی سٹیزن سینٹرک سروسز کا جائزہ لیا، شراکت داروں کی آرا شامل کرنے کے بعد جلد شروع کرنے پر زور۔ جی۔ جی، میرے پاس جو ہے انگریزی روزنامہ ہے، لکھتے ہیں، LG reviews preparations for Sewa Parv celebration in Jammu and Kashmir. Urdu روزنامہ ایک میرے پاس، اور ناظرین محترم، شاہراہوں کے حوالے سے ہی یہ خبر شائع ہوئی ہے۔ جموں سری نگر قومی شاہراہ کی جزوی بحالی، 17 روز بعد قاضی گنڈ سے ٹریفک بحال، 450 سے زائد میوہ گاڑیوں سمیت 1000 ٹرک چھوڑے گئے۔ جی، اردو روزنامہ میرے پاس، لکھتے ہیں، متعدد اراکین اسمبلی نے وزیر اعلیٰ عمر عبداللہ سے کی ملاقات اور عوامی مسائل اجاگر کیے۔ جی۔ ایک اور اردو روزنامہ میرے پاس اور اس پہ سرخی شائع ہوئی ہے، ڈویژنل کمشنر نے زراعت و سیریکلچر محکموں کی اسکیموں کا جائزہ لیا۔ Board of School Education J&K Bose کی طرف سے یہ خبر ہے۔ JK Bose notifies dates for filling of examination forms for 11th, 12th classes. اسی اخبار سے اور ایک سرخی، لکھتے ہیں، New criminal laws have made criminal justice system victim centric, more justice oriented. LG Sinha inaugurates an exhibition on new criminal laws at Srinagar. اور جیسا کہ میں ذکر کر رہا تھا، یہ جو باغ مالکان کے لیے اور میوہ صنعت سے تعلق رکھنے والے لوگوں کے لیے خوشخبری، اسی حوالے سے یہ خبر بھی اخبار میں شائع ہوئی ہے۔ Kashmir apples get rail lifeline, daily parcel train services from Delhi to Budgam starts on September 13. جی، اتوار کا جو ہے انتظار سب کو ہے، کیونکہ انڈیا پاکستان میچ ہو رہا ہے اتوار کے دن۔ تو لکھتے ہیں، Kapil Dev urges Indian players to stay focused ahead of Pakistan clash. اخبارات کی سرخیاں۔ بالکل، یہ تو خیر اس طرح کے کلیشز جب ہوتے ہیں، اس طرح کے میچز جب ہوتے ہیں، تو وہ جو پریشر آتا ہے، اس سے پلیئرز ڈسٹریکٹ ہوتے ہیں۔ اس وجہ سے یہ تجویز کپل دیو، جو کہ ایک ویٹرن کھلاڑی، انہوں نے پیش کیا۔ خیر، رکتے ہیں ایک وقفے کے لیے۔ وقفے کے اس پار آپ سے پھر سے ملاقات ہوگی۔ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ عبادت وہی جو دل سے ہو، دعا وہی جو دل سے نکل آئے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے۔ خیبر سیمنٹ، دل سے بناؤ۔ دوست وہی پکا جو دل سے ساتھ نبھائے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ خیبر سیمنٹ، دل سے بناؤ۔ Welcome back ناظرین، تُہۍ چھِو وٕچھان programme good morning J and کے تہٕ بہٕ اوسُس وٕنہِ کیوٗ شیٖٹَس پٮ۪ٹھ وٕچھان، 12 سپٹمبر چھُ آز۔ اتفاقاً پیوٚو مےٚ یاد کہِ یِہوٚے اوس 12 سپٹمبر 2021، ییٚلہِ ناظمہ تہٕ بہٕ یَتھ پروگرامَس منٛز ٲسۍ تہٕ اَسہِ کٔر یہِ خبر، واتنٲو اَسہِ، گوش گُزار کٔر اَسہِ عوامَس تام کہِ ڈاکٹر عزیز حاجنی صٲبُن نمازِ جنازہ یی جاگرس پارکہِ منٛز 9 بجہِ پرنہٕ۔ تہٕ ڈاکٹر عزیز حاجنی صٲبٕنۍ شخصیت، بڑٕ تھدِ پایِکۍ، بڑٕ بُلند پایِکۍ، قداور شٲعر، قلم کار، محقق، ترجمہ کار تہٕ ییٚمہِ زبٲنۍ ہٕنٛدۍ ژُکۍ در۔ تِمو چھِ یَتھ زبٲنۍ خٲطرٕ واریاہ کٲم کٔرمٕژ، واریاہ کِتابَن ہٕنٛدۍ تِم مُدیٖر تہِ روٗدۍمٕتۍ، مُصنِف تہِ روٗدۍمٕتۍ، ریڈیو تہٕ ٹی وی یَس سۭتۍ تِہُنٛد تعلُق تہِ، پَتہٕ تِمَن ہٕنٛز یِم منصبی ذِمہٕ دٲری ٲس، سکوٗل ایجوکیشن ڈپارٹمنٹَس منٛز روٗدۍ گۄڈٕ، تَمہِ پَتہٕ شیخ العالم سٹڈی سینٹرَس منٛز روٗدۍ بحیثیت اسسٹنٹ پروفیسر، تَمہِ پَتہٕ روٗدۍ تِم کنوینر تہِ، کلچرل اکیڈمی تہِ روٗدۍ پریزیڈنٹ، تہٕ ادبی مرکز کمرازس تہِ روٗدۍ سرپرست۔ واریاہ تِہنٛز منصبی ذِمہٕ دٲری تہٕ کِتابن ہُنٛد ذِکر انشاءاللہ کرو أسۍ، مگر ساروی کھۄتہٕ اکھ سُہ امتیاز یُس تِمن اوس، ییٚلہِ تِم کُنہِ سٹیجس پٮ۪ٹھ کتھ ٲسۍ کران، تقریر ٲسۍ کران، خطاب ٲسۍ کران، تِم ٲسۍ أکِس کٲشرِس یہِ باور کرناوان ناظمہ، کہِ یۄس تۄہہِ تہذیٖب ڈکھِ چھو، یۄس تۄہہِ تمدُن تہٕ یۄس تۄہہِ ادب تہٕ ثقافت ڈکھِ چھو، سۄ چھِ اکھ باگہِ بٔرٕژ تہٕ مٲرۍ مٔنٛز تہذیٖب۔ أکِس کٲشرِس گژھِ، اگر تمیُک ادراک آسہِ، تیٚلہِ آسہِ نہٕ تٔمِس زٕہٕنۍ، تٔمِس باسہِ نہٕ ژھریر یا رایہِ گٔنۍ ہُنٛد احساس۔ بِلکُل، یہِ وَنُن گژھِ نہٕ غلط کہِ تِم ٲسۍ ییٚمہِ ثقافتٕکۍ تہٕ تہذیٖبٕکۍ علم بردار۔ بِلکُل۔ اور کیٛازِکہِ تِم ٲسۍ نہٕ اَتھ کٲشرِ زبانہِ صرف اکھ بوٗلۍ سمجھان کینٛہہ، بلکہِ تِم ٲسۍ وَنان کہِ یہِ چھِ ییٚمہِ ثقافتٕچ تہٕ سانہِ تہذیٖبہِ ہٕنٛز اکھ علم۔ بِلکُل۔ اور ییٚلہِ تہِ أسۍ ڈاکٹر عزیز حاجنی صٲبٕنۍ کتھ چھِ کران یا تِہُنٛد ناو چھِ ہٮ۪وان، تِہُنٛد ذِکر چھُ کران، کٲشِر زبان، کٲشرِ زبانہِ ہٕنٛز اہمیت تہٕ کٲشرِ زبانہِ ہُنٛد محبت چھُ پانے یِوان ذہنس منٛز۔ یہِ چھُ تِہنٛزِ زندگی ہُنٛد اکھ سُہ نُمایاں پہلو یُس نہٕ کُنہِ تہِ جایہِ فراموش ہٮ۪کو کٔرِتھ کِہیٖنۍ۔ اور وٕنکیٚن چھِ أسۍ ٹیلی ویژن سکریٖنن پٮ۪ٹھ کٔہۍ تام کریوم زیوٗٹھ سفر، کرٛوٗٹھ سفر طے، نزدیٖک وٲتِتھ دوٗر، سٮ۪ٹھاہ دوٗر ژلُن پیوم۔ ڈاکٹر عزیز حاجنی صٲب بظٲہِر گٔے اَسہِ نِش دوٗر، مگر یۄس تِمو تھٮ۪کٕنۍ لایق کٲم سانہِ ثقافت خٲطرٕ، سانہِ ادبہٕ خٲطرٕ کٔرمٕژ چھِ، he has left a lasting legacy for us. وۄنۍ چھِ اَسہِ پٮ۪ٹھ یہِ ذِمہٕ دٲری عٲیِد سپدان کہِ تَتھ سرمایَس کِتھ کٔنۍ کَرو أسۍ اَکھ رٲچھ راوَٹھ تہٕ پَتہٕ کِتھ کٔنۍ واتناوو یہِ نَوِ پُے تام۔ تیٚلی چھِ یِم سٲنۍ یِم بٔڑۍ لُکھ چھِ آسان، یِم سٲنۍ محسن چھِ آسان، تِہُنٛد کنٹریبیوشن چھُ تیٚلی برونٛہہ کُن پکان، منتقل گژھان اور پیڑھی در پیڑھی لوگوں تک پہنچتا ہے، تاکہ ان میں بھی وہ احساس بیدار ہو کہ ہم جس ثقافت کے وارث ہیں، وہ ایک بہت بڑی ثقافت ہے، وہ ایک بہت بڑی تہذیب ہے۔ خیر، آج ناظرین محترم، پروگرام میں ہم جو موضوع گفتگو ہمارا ہوگا، جیسا کہ آپ نے دیکھا کہ شدید موسمی حالات کے پیش نظر بہت ساری آفات سماوی کے ہم شکار ہوئے اور ان آزمائشوں میں مبتلا ہوئے۔ تو اب ان آزمائشوں سے نمٹنا کیسے ہے، کیسے حوصلہ ہمیں فراہم ہو اور ہمت ملے کہ ہم آگے بڑھ سکیں۔ اس میں سب سے بہترین جو، جیسے ہم نے کہا کہ حضور صلی اللہ علیہ وسلم کی سیرت ہم دیکھیں اور مختلف پہلو دیکھیں، تو انہی میں اسباق شامل ہیں کہ جب آفات بھی آتی تھی تو ان کا طریقہ کیا ہوتا تھا، کِتھ کٔنۍ ٲسۍ تِم رجوع کران خالق کائناتس، کِتھ کٔنۍ اوس تِمن یہِ احساس بیدار گژھان کہِ شاید چھِ یہِ سانی غلطی ہٕنٛدِ سببہٕ اَسہِ کُن یہِ عذاب نٲزِل گوٚمُت تہٕ اَسہِ پزِ سیلف کریکشن کرٕنۍ، اَسہِ پزِ عٲجزی تہٕ انکسٲری سان خۄدایَس کُن رجوع کرُن تہٕ عفو منٛگُن پننٮ۪ن غلطین کُن۔ شاید أسۍ چھِ یِم چیٖز نظر انداز کران۔ آز سُے احساس بیدار کرنہٕ خٲطرٕ مولانا مبارک احمد ربانی صٲب سٲنِس سٹوڈیوَس منٛز تشریف فرما، بحیثیت مہمان۔ مولانا صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تہٕ استقبال پروگرامس منٛز۔ تُہۍ چھِو اکھ جید عالمِ دین، مبلغ، تہٕ تُہُنٛد خطاب، تُہُنٛد تقریر ییٚلہِ تہِ کُنہِ جایہِ آسان تہٕ بڑٕ تُہٕنٛدۍ مداح بڑٕ دلچسپی سان بوزان۔ تہٕ ان فیکٹ، یتھ آڈینسس منٛز تہِ ییٚلہِ تہِ تُہٕنٛز تشریف آوری چھِ آسان تہٕ کمنٹن منٛز أسۍ وٕچھان کہِ تعریف و توصیفٕکۍ کِتھ کٔنۍ چھِ تِم کلام پیش کران۔ خٲر، تۄہہِ سۭتۍ کرو أسۍ انشاءاللہ کتھ باتھ تہٕ موضوع روزِ یِہوٚے زِ یِم آفات سماوی ییٚلہِ اَسہِ کُن نٲزِل گژھن، تہٕ اتھ منٛز کیٛاہ گژھِ سون طریقہٕ کار روزُن۔ لیکن ناظرین محترم، پہلے ایک وقفے کے لیے رکتے ہیں۔ صد مبارک چھُ کوٚر حقن احسان، صد مبارک چھُ کوٚر حقن احسان۔ آو میلادِ سرورِ ذیشان، آو میلادِ سرورِ ذیشان۔ زاو سُے یُس چھُ سید الکونین، زاو سُے یُس چھُ سید الکونین۔ آو سُے یُس چھُ حاصلِ دارین، آو سُے یُس چھُ حاصلِ دارین۔ زاو سُے یُس چھُ صاحبِ معراج، زاو سُے یُس چھُ صاحبِ معراج۔ آو سُے یُس چھُ دۄن جہانن راج، آو سُے یُس چھُ دۄن جہانن راج۔ آو سُے یُس چھُ صاحبِ لولاک، آو سُے یُس چھُ صاحبِ لولاک۔ آو سُے یُس چھُ برتر از افلاک، آو سُے یُس چھُ برتر از افلاک۔ زاو سُے یُس چھُ دادنی بس دوا، آو سُے یُس چھُ دادنی بس دوا۔ آو سُے یُس چھُ مرضنی شفا۔ سُے نبی یُس چھُ رحمتِ عالم، سُے نبی۔ نبی یُس چھُ رحمتِ عالم، سُے چھُ دافع البلا و رنج و الم۔ سُے چھُ دافع البلا و رنج و الم۔ صد مبارک چھُ کوٚر حقن احسان، صد مبارک چھُ کوٚر حقن احسان۔ آو میلادِ سرور ذیشان، آو میلادِ سرور ذیشان، آو میلادِ سرور ذیشان۔ آو میلادِ سرور ذیشان۔ أزیُک دۄہ اوس یہِ تقاضہٕ کران کہِ یُتھُے خۄشگوار وقفہٕ گوٚژھ پروگرامس منٛز آسُن، ییٚمہِ وقفہٕ کہِ ذٔریعہٕ أسۍ نعتِ نبی صلی اللہ علیہ وسلم سۭتۍ سرفراز سپٕدۍ۔ تہٕ الحمدللہ اَسہِ کٔر یہِ سعادت حٲصِل۔ انشاءاللہ کرو أسۍ پننِس مقررہ موضوعس پٮ۪ٹھ کتھ، تہٕ مولانا مبارک احمد ربانی صٲبس سۭتۍ تہِ کرو گفتگو، مگر تمہِ برونٛہہ یہِ لۄکُٹ وقفہٕ۔ کشمیری GI label مصنوعات کی QR code کی اوتھینٹیکیشن کے ساتھ پیشکش ہے فنکارانہ دستکاری سے تیار کردہ ہر ایک مصنوعات جو کشمیر کی دستکارانہ تہذیبی پس منظر کی کہانی بیان کرتی ہے۔ اس بات کو یقینی بنانے کے لیے کہ آپ کے سامنے کشمیری فن کا حقیقی جوہر ہی ہے، ایک لمحہ نکالیں اور اپنے پروڈکٹ پر QR code scan کریں۔ آپ کی خریداری کی صداقت کی توثیق کرنے سے آپ کو یہ اعتماد ملتا ہے کہ یہ ایک حقیقی کشمیری GI label والا شاہکار ہے۔ جی ناظرین محترم، آپ کا پھر سے ایک بار استقبال۔ دیکھ رہے ہیں پروگرام گڈ مارننگ J&K اور آج ہم پروگرام میں گفتگو کر رہے ہیں مولانا مبارک احمد ربانی صاحب سے، ایک ریلیجس اسکالر، ایک جید عالمِ دین۔ ربانی صٲب، یِتھ کٔنۍ مےٚ موضوعس متعلق تۄہہِ گۄڈَے مطلع کوٚر، بے شک۔ وٕنکٮ۪ن چھُ چوٗنٛکہِ موسمی حالات، یِمو کٔر کروٹ اختیار، یِمو کوٚر اَتھ تیُتھ شدیٖد رُخ اختیار، یُس زَن اَسہِ وٕنہِ کمپرہینڈ تہِ چھُنہٕ گژھان کِہیٖنۍ، یِم موسمی صورتحالَن سۭتۍ کِتھ کٔنۍ کَرو مُقابلہٕ۔ مگر مُقابلہٕ کَرنٕچ وَتھ تہِ چھےٚ حضوٗرو ہموار تھٲومٕژ اَسہِ خٲطرٕ کٔرِتھ، سانہِ گایڈنس خٲطرٕ، سانہِ رہنمٲیی خٲطرٕ۔ ییٚلہِ تِہنٛدِس زمانہٕ، مےٚ باسان اَمی پٮ۪ٹھ کَرو أسۍ آغاز گُفتگوٗ، ییٚلہِ تِہنٛدِس وقتَس منٛز قحط سٲلی ٲس گژھان یا کانٛہہ آفاتِ سماوی ٲس یِوان، تِہُنٛد طریٖقہٕ کیٛاہ اوس روزان؟ گۄڈٕ کَرٕ بہٕ دوٗردرشن کیندر سرینگرُک شُکریہ ادا، اعلیٰ سے اعلیٰ آفیسرن ہٕنٛدۍ پٮ۪ٹھٕ ادنیٰ سے ادنیٰ خٲدمس تام۔ سٮ۪ٹھاہ شُکریہ۔ یِم چھِ وقتاً فوقتاً یوٚتن مےٚ ہِوِس أکِس نہ زانن وٲلِس دعوت دِوان۔ تُہُنٛد شُکریہ، تُہۍ چھِو تشریٖف آور سپدان۔ موقعہٕ کہِ بہٕ چھُس کانٛہہ کتھ ہٮ۪کان لُکن تام واتنٲوِتھ۔ سٮ۪ٹھاہ شُکریہ تشریٖف اننہٕ خٲطرٕ۔ یُس تۄہہِ سوال کوٚروٕ، یہِ چھُ علمی سوال اکھ۔ اتھ منٛز ٲسۍ مُختٔلِف معمولات روزان۔ جی۔ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ۔ اکھ گوٚو ییٚلہِ قحط سٲلی ٲس گژھان، یا ییٚلہِ روٗد اوس زیادٕ پٮ۪وان۔ جی۔ دوٚیِم، ییٚلہِ واو اوس وۄتھان، یا اتھ سۭتۍ آسہٕ وُزمل گگراے تہِ گژھان، بیٚیہِ اوس آفتابس یا زوٗنہِ گرٛہُن لگان۔ یِم ٲسۍ تِم موقعہٕ، یِمن موقعن پٮ۪ٹھ بذاتِ خۄد نبی کریم صلی اللہ علیہ وآلہ وسلمو کینٛہہ طریٖقہٕ تِم اُمتس ہیٚچھنٲے، یِم اُمت چھِ وٕنکیٚنس تہِ اپناوان تہٕ یِم قیامتہٕ کِس صُبحس تام یِن اپناونہٕ۔ یِتھ پٲٹھۍ تُہۍ ٲدۍ ٲسوٕ تذکر کران کہِ نبی کریم صلی اللہ علیہ وآلہ وسلمن ہُنٛد اسوہ حسنہ۔ یہِ تہِ چھُ تمیُک اکھ گوشہٕ کہِ یِمن معاملاتن اندر کیٛاہ ٲسۍ تِم کران۔ اولاً ییٚلہِ واو اوس وۄتھان، اہن حظ۔ احادیث چٮ۪ن کِتابن منٛز چھُ موٗجوٗد کہِ کہِ رویہِ مُبارک اوس مُتغیر گژھان۔ دوٗرِ اوس تگان وٕچھن وٲلِس زانُن کہِ خوفٕکۍ آثار گٔے نموٗدار بر رویہِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِہوٚے اللہ تعالیٰ سٕنٛدِ الوٗہیتُک خوف اوس ہنا زیادٕ پہم گژھان۔ طٲری گژھان، غٲلب گژھان۔ تَمِکۍ آثار ٲسۍ رویہِ مُبارکہٕ پٮ۪ٹھ نُمایاں۔ نُمایاں۔ اور دوٚیِم، ییٚلہِ زوٗنہِ یا آفتابس لگہِ ہے گرٛہُن۔ گرٛہُن۔ امہِ وِزِ ٲسۍ تِم پانٛژھ چیٖز یِم تِمو پانہٕ فرمٲے تہٕ اُمتس چھِ تِم ہمیشہِ یاد روٗدمٕتۍ تہِ، تِم پزن یاد تھاوٕنۍ تہِ۔ یاد دہٲنی اکھ تہِ کرو۔ احادیث چٮ۪ن کِتابن منٛز چھُ موٗجوٗد مُختٔلِف صحابہ کرام تہٕ صحابیات، جی، چھِ رِوایت کران، بالخصوٗص حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ہسا آفتابس اوس لگان گرٛہُن، امہِ وِزِ ٲسۍ بذاتِ خۄد نبی کریم صلی اللہ علیہ وآلہ وسلم وۄتھان، پتہٕ ٲسۍ نمازِ خوف پران۔ اچھا۔ یا یتھ نمازِ کسوٗف چھُ ونان۔ کسوٗف۔ یہِ ٲسۍ کران ادا۔ جی۔ پتہٕ ٲسۍ فرماوان، "ولكن يخوف الله بها عباده۔" یُس اتھ آفتابس یا زوٗنہِ یہِ گرٛہُن لوٚگ، اہن حظ۔ دراصل چھُ امہِ سۭتۍ اللہ تعالیٰ پننٮ۪ن بندن کھوژناوان، تاکہِ یِمن منٛز گژھِ خوفِ الہی پٲدٕ۔ الوٗہیتُک غلبہٕ گژھِ بِلکُل، آ۔ طٲری۔ یا یِمن لُکن منٛز یِم تہِ تِم بُرٕ اعمال چھِ وٕنکیٚنس پٲدٕ سپٕدمٕتۍ۔ تِمن لگہِ ژینہٕ وٕنۍ۔ بِلکُل، آ، یِمن لگہِ ژینہٕ وٕنۍ۔ پتہٕ کیٛاہ کٔرِو تُہۍ؟ "فَإِذَا رَأَيْتُمْ شَيْئًا مِنْ ذَلِكَ"، ییٚلہِ تُہۍ اتھ آفتابس یا زوٗنہِ وٕچھِو گرٛہُن لگان، امہِ ساتہٕ کٔرِو تُہۍ "فَافْزَعُوا إِلَى ذِكْرِ اللَّهِ"، تُہۍ گٔژھِو متوجہ اللہ تعالیٰ سٕنٛزِ ذِکرِ کُن۔ ذِکرِ کُن۔ ٹھیٖک۔ واہ واہ۔ ذِکرِ ہٕنٛز کٔرِو تُہۍ امہِ وِزِ کثرت۔ دوٚیِم، "فادعوا الله"، خۄدا صٲبس کٔرِو منٛگہٕ منٛگ، زارٕ پار کٔرِو خۄدا صٲبس۔ کیازِ یہِ چھُ تُہنٛدِ خٲطرٕ اکھ آزمٲیش، اہن حظ۔ تُہنٛدِ خٲطرٕ اکھ امتحان۔ "وصلوا"، بیٚیہِ پٔرِو تُہۍ نٮ۪ماز۔ نٮ۪مازِ ہٕنٛدِ ذٔریعہٕ گٔژھِو تُہۍ اللہ تعالیٰ ہس نزدیٖک۔ "واستغفاره"، بیٚیہِ مٔنٛگِو پننٮ۪ن گۄنہن استغفار۔ معٲفی۔ استغفار کٔرِو۔ یہِ کوٚر مےٚ عرض، ییٚلہِ واو اوس وۄتھان، وُٹُکُر واو، یا ییٚلہِ زوٗنہِ یا آفتابس اوس گرٛہُن لگان۔ امہِ وِزِ کم حالات ٲسۍ برویہِ انور سپدان، یا امہِ وِزِ کۄس تعلیٖم دِژ تِمو اُمتس؟ حضوٗر۔ اتھ سۭتۍ سۭتۍ چھُ بیٛاکھ سوال کہِ ییٚلہِ وۄنۍ کُنہِ وِزِ قحط گژھِ ہے، یا روٗد اوس ہنا ژوٚر پہن پٮ۪وان۔ اہن حظ۔ چوٗنٛکہِ صحاح ستہس اندر تہٕ بالخصوٗص چھُ بخاری شریٖفس منٛز یہِ روایت موٗجوٗد، کتاب الاستسقاءس اندر۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان، نبی کریم صلی اللہ علیہ وآلہ وسلم ٲسۍ جمعہ دۄہ عین خطبہٕ ارشاد فرماوان۔ اہن حظ۔ اتہِ آو سٲیلہ اکھ، أمی سٲیلن کوٚر عرض، دوٚپُن، ٹاٹھہِ پیغمبر صلی اللہ علیہ وآلہ وسلم، أسۍ حظ گٔے داوگہِ سۭتۍ ہلاک۔ وۄنۍ کٔرتو رحمتِ باران خٲطرٕ دعا۔ چوٗنٛکہِ ییٚمہِ آیہِ وٕنکیٚنس چھِ مسجد یِوان بناونہٕ، یہِ اوس ابتدٲیی اسلامُک دور، امہِ ساتہٕ ٲس نہٕ مسجد نبوی یتھ صوٗرتس منٛز کینٛہہ، یتھ صوٗرتس منٛز سۄ وٕنکیٚس چھِ۔ بِلکُل۔ تمہِ ساتہٕ اوس تتھ چھت کھٔزٕر دٮ۪لٮ۪ن ہُنٛد۔ نبی کریم صلی اللہ علیہ وآلہ وسلم ٲسۍ ممبرِ پاکس پٮ۪ٹھ، یِمو تُلۍ پنٕنۍ دستہِ پاک تہٕ یِمو کوٚر رحمتِ باران خٲطرٕ دعا۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ فرماوان، وُنہِ ؤتھۍ نہٕ دستہِ پاک بۄن کینٛہہ، وُنہِ ؤتھۍ نہٕ یِم ممبرِ پاک پٮ۪ٹھ بۄن تہِ کینٛہہ، اسہِ وٕچھ یِمو کھٔزٕر دٮ۪لیو مٔنٛزۍ روٗدٕ قطرٕ وسان، یِم پیٚیہِ بر ریشہِ مبارکہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ روٗد 7 دۄہن مسلسل یہِ روٗد پٮ۪وان، یعنی اکہِ جمعہ پٮ۪ٹھٕ بیٚکِس جمعہس تام۔ أتھی تھوڑا بہت وقفہٕ تُہنٛدِس گفتگوس منٛز، مگر تسلسل تھاوو انشاءاللہ برقرار أسۍ۔ ناظرین محترم، یہ دلچسپ گفتگو اور جو بہت ہی ریلیونٹ ہے آج کے موسمی حالات کے پیش نظر، یہ جاری رہے گی، لیکن پہلے رکتے ہیں اس تجارتی وقفے کے لیے۔ محبت وہی جو دل سے ہو، بات وہی جو دل سے کہی جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ خیبر سیمنٹ، دل سے بناؤ۔ عبادت وہی جو دل سے ہو، دعا وہی جو دل سے نکل آئے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ خیبر سیمنٹ، دل سے بناؤ۔ جی ناظرین محترم، آپ کا پھر سے ایک بار استقبال۔ پروگرام دیکھ رہے ہیں آپ گڈ مارننگ J&K اور گفتگو ہو رہی ہے مولانا مبارک احمد ربانی صاحب سے۔ اور یتھ گفتگوس منٛز چھِ اکھ خٲصیت یہِ آسان، ییٚلہِ علماء کانٛہہ نُقطہٕ تُلان، اتھ گژھِ وضاحت گژھٕنۍ۔ اگر اتھ گیٚنۍ روٗز کڑنٕے، پتہٕ چھِ سٲنۍ آڈینسز تہِ اسہِ تام یہِ فیڈبیک واتناوان کہِ یتھ منٛز درٛاو نہٕ واش کینٛہہ۔ اس لیے بیٚیہِ چھُنہٕ اَسہِ تیوٗت علمی بِتُر مولانا صٲب کینٛہہ کہِ أسۍ پرٛژھو تۄہہِ سوال، أسۍ چھِ صرف استفسار کران۔ ماشاءاللہ۔ یُس تُہُنٛد یہِ گفتگو کٔرٕو تہٕ یِہے کٔرۍتو کنٹِنیو۔ بہٕ اوسُس عرض کران، نبی کریم صلی اللہ علیہ وآلہ وسلم ییٚلہِ دعا کوٚر، روٗد گوٚو نٲزِل، روٗد گوٚو رحمتِ باران گوٚو نٲزِل۔ جٲری۔ یہِ روٗد برابر اَکہِ جمعہ پٮ۪ٹھٕ بیٚیِس جمعہس تام۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ فرماوان، بیٚیہِ جمعہ ہسا آو یِہوٚے شخص یا بیٚیہِ کانٛہہ۔ یِمو کوٚر عرض مسجد نبویس منٛز، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، وۄنۍ حض پیٚیہِ روٗدٕ سۭتۍ مکان۔ وۄنۍ حض کھوٚت آب۔ سہلاب ہیوٗ کھوٚت۔ بِلکُل۔ وۄنۍ کٔرۍتو حض دُعا۔ روٗد گوٚژھ تھمُن۔ روٗد گوٚژھ تھمُن۔ نبی کریم صلی اللہ علیہ وآلہ وسلمو تُلۍ بیٚیہِ دستہِ پاک۔ یِمو کوٚر دُعا۔ اتٮ۪ن کرٕ بہٕ ضمناً یہِ عرض، یہِ حدیث پاک چھُ واریاہے مرتبہِ حضرت امام بخاری رحمۃ اللہ علیہ بار بار، بار بار، بار بار نقل کوٚرمُت۔ مختلف ابواب، باب بدلتے رہے، لیکن روایت أنِکھ یِہے۔ روایت کیازِ أنِکھ؟ تِم ٲسۍ پننہِ عقیدُک اتٮ۪ن اظہار کران کہِ شانِ رسالت مآب صلی اللہ علیہ وسلم کیٛاہ چھُ۔ کیا بات، واہ۔ حضرت انس بن مالک رضی اللہ تعالیٰ چھُ فرماوان، ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وآلہ وسلم روٗدٕ خٲطرٕ کوٚر دُعا، تاپھ اوس توٚت، اوٚبرٕچ ژھاے تہِ ٲس نہٕ کُنہِ جایہِ۔ آثار ٲسۍ نہٕ کینٛہہ کہِ روٗد بِلکُل، روٗد پیٚیہِ ہا۔ مگر ییٚلہِ یِمو دُعا کوٚر، مسجد منٛز ٲسۍ وُنہِ أسۍ نیرنَے، اوٚبرٕ ژکُل آو، واہ، واہ۔ أمۍ کوٚر مدیٖنس گیراو تہٕ رحمتِ باران پیوٚو۔ وۄنۍ ییٚمہِ ساتہٕ یِمو ٲٹھِ دۄہہِ دُعا کوٚر، خۄداوندِ کریٖمہ، وۄنۍ ترٛاو اَسہِ أنٛدۍ پٔکھۍ یہِ رحمتِ باران۔ یہِ ترٛاو مٲدانن منٛز، یہِ ترٛاو جنگلن، یہِ ترٛاو ریگِستانن۔ اہن حض۔ یُس اکھ مشہوٗر دُعا چھُ امہِ وِزِ یِوان پرنہٕ۔ تہٕ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ اتٮ۪ن تہِ فرماوان، امہِ ساتہٕ نہ سا اوس نہٕ کُنہِ تہِ جایہِ آسمان صاف کینٛہہ۔ مگر ییٚلہِ حضور علیہ الصلوۃ والسلامو یہِ فرمووُے یوت، تہٕ آسمان گوٚو مدیٖنہٕ پٮ۪ٹھ صاف، واہ، واہ۔ تہٕ ٲٹھِ دۄہہِ ترٛووُن تاپھ۔ اتھ سۭتۍ سۭتۍ ٲسۍ نبی کریم صلی اللہ علیہ وآلہ وسلم نمازِ استسقاہُک تہِ اہتمام کران۔ بِلکُل ٹھیٖک۔ اتھ چھِ چوٗنٛکہِ علماء کرامو لیچھمٕژ زٕ صوٗرتہٕ۔ بہتریٖن چھِ یہِ نماز کہِ أسۍ نیرو کُنہِ کھُلہٕ مٲدانس منٛز۔ من جملہٕ۔ بِلکُل۔ اجتمٲعی طور۔ تہٕ پتہٕ پرو تتٮ۪ن نمازِ زٕ رکٲژ۔ بہتریٖن چھُ أکِس رکٲژ منٛز سورہ اعلیٰ تہٕ بیٚیِس رکٲژ منٛز سورہ غاشیہ۔ تہٕ تمہِ پتہٕ مختصر خطبہٕ، تمہِ پتہٕ کرُن دُعا۔ کیازِ؟ پنٕنۍ ژادرِ مبارک ٲسۍ وہراوان تمہِ ساتہٕ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِتھ پٲٹھۍ أسۍ چھِ کٲشرٮ۪ن الفاظن منٛز ونان، ہے، یہِ چھُ دامن بٔرِتھ، ہلم دٲرِتھ خداوندِ کریمس زارٕ پار کران۔ یِتھے پٲٹھۍ ٲسۍ زارٕ پار کران۔ تہٕ اگر نہٕ وۄنۍ جاے آسہِ، چوٗنٛکہِ سِٹین منٛز چھُ تنگی تہِ، تہٕ یِم ہٮ۪کن نمازِ استسقا مسجد منٛز تہِ ادا کٔرِتھ۔ تاکہِ امہِ عبادت کہِ برکت کرِ اللہ تعالیٰ جملہٕ لُکن امہِ بلا نِش، امہِ مصیبت نِش آزاد۔ بِلکُل ٹھیٖک۔ اَسہِ چھُ یہِ ذہنَس منٛز حض یِوان، یہِ تۄہہِ وٕنیُک تام فرمووُ، یہِ اوس، یِم سٲنۍ آقایہِ دو جہاں حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھُ، تِہُنٛد طریٖقہ کار کیٛاہ اوس۔ وۄنۍ یُس سون طریٖقہ کار چھُ، سُہ چھُ قدرے مُختٔلِف۔ أسۍ چھِ گۄڈٕنیُک چیٖز کران، أسۍ چھِ کِردار کٔشی کران، أسۍ چھِ سوال تُلان اکھ أکۍ سٕنٛدٮ۪ن اعمالن پٮ۪ٹھ کہِ وٕنکیٚنس گوٚو، یا یہِ چھُ بالخصوٗص کُنہِ جینڈرس تام زیادٕ آسان محدوٗد حض۔ سمجھ آو تۄہہِ اِشارٕ۔ أسۍ چھِ ییٚتٮ۪نَس وٕنکیٚنَس زانو کہِ قرآن و سُنت یۄس چھِ سٲنۍ، تَمہِ چہِ روشنی منٛز کیٛاہ چھُ؟ یہِ چھا صرف اکھ قدرتی عمل کِنہٕ یہِ چھُ اکھ عذاب، یہِ چھُ اکھ تنبیہ، کِنہٕ یہِ چھُ اکھ آزمٲیش؟ یہِ کیٛاہ ہیٚکہِ ٲسِتھ؟ جزاک اللہ، تۄہہِ کوٚروٕ سوال، یہِ نِیِو تُہۍ میانہِ دِلہٕ منٛز یہِ کتھ۔ بہت شُکریہ۔ بہٕ اوسُس یژھان اتھ سوالس پٮ۪ٹھ کرٕ بہٕ ابتدٲیی گفتگو۔ اہن حظ۔ بہر صورت، اللہ تعالیٰ یہِ کران تہِ کران پانہٕ خٲطرٕ رُت۔ چوٗنٛکہِ قرآنِ پاکن تہِ چھُ یہِ واضح الفاظن منٛز بیان کوٚرمُت۔ قرآنِ مجیدس منٛز چھُ اللہ تعالیٰ ارشاد فرماوان، پارہ نمبر 21، سورہ روم، آیت نمبر 41 اندر، ظہر الفساد فی البر والبحر۔ خۄشکی تہٕ ٲبی منٛز گوٚو فساد برپا۔ اچھا۔ خۄشکی میٖنٕز گوٚو یتھ پٮ۪ٹھ أسۍ روزان چھِ۔ اہن حظ۔ ٹھیٖک۔ ٲبیَس چھُ علماء کرامو نِمٕتۍ کینٛہہ معنی۔ ٲبی مخلوق ہسا گٔے سۄ یِم زن دٔریاون سمندرن منٛز چھِ باقٕے زُو زٲژ روزان۔ لیکن کینٛژو مفسرو فرموو نہ، ٲبیَس منٛز چھِ یِوان تِم تہِ شُمار یِم بالکل دٔریاو بٹھٮ۪ن یا سمندر بٹھٮ۪ن پٮ۪ٹھ چھِ روزان۔ اچھا۔ کیازِ یِہُنٛد زیادٕ گُزر تہِ چھُ آسان أتھۍ آبس سۭتی۔ اور دوٚیِم تِم یِم زُوٮ۪ن منٛز، یَتھ عرفِ عامَس منٛز چھِ جزیرہ وَنان، ٹھیٖک۔ یِم جزیرہن منٛز چھِ روزان، تِم تہِ ہسا چھِ ٲبی مخلوقس منٛز یِوان شُمار کرنہٕ۔ ووٚتھ فساد۔ اہن حظ۔ مطلب، یہِ اِنسان گوٚو بے سکوٗن۔ اگر أسۍ وٕچھو، پوٚت کالہِ ٲس نہٕ ییٖژ آمدنی یا ییٖژ فیسلٹیز موٗجوٗد کینٛہہ، یۄس آمدنی وٕنکٮ۪ن چھِ یا یِم ذرایع وٕنکٮ۪نس چھِ یا یِم فیسلٹیز وٕنکٮ۪نس چھِ۔ آیا روز چھِ أسۍ مُشٲہدٕ کران۔ لیکن پھر بھی کیازِ چھُ یہِ اِنسان بے سکوٗن؟ أمِس کیازِ چھُنہٕ کُنہِ جایہِ سکوٗن؟ اللہ تعالیٰ چھُ أتھۍ آیہِ کریٖمس منٛز فرماوان، بما کسبت ایدی الناس۔ اے اِنسان، یہِ فساد ووٚتھ، فتنہٕ ووٚتھ، ژٕ گوکھ ہر کُنہِ جایہِ بے عزت، ژےٚ رووُے سُہ وقار، ژےٚ رووُے سۄ اِنسٲنیتٕچ شان، ژےٚ رووُے سُہ مقام، ژےٚ رووُے سُہ مرتب۔ ژٕ چھُکھ سٲری چیٖز آسنہٕ باوجوٗد تہِ پنُن پان کران بے سکوٗن تصور۔ ہاں۔ بِلکُل۔ اتھ حظ چھُ وجہ بما کسبت ایدی الناس۔ یہِ حظ چھُے ژےٚ پننیو اتھو کمومُت۔ اچھا۔ مثلاً شراب چھُ، منشیات چھُ، ڈرگس چھُ، افیون چھُ، اپُز چھُ، وعدٕ خلٲفی چھِ، سوٗد چھُ، رُشوت چھُ، بددیانتی چھِ، یا بدکٲری چھِ، بُرٲیی چھِ۔ یِم سٲری چیٖز چھِ وٕنکٮ۪ن سماجس منٛز دۄہ کھۄتہٕ دۄہ زیادَے گژھان تہٕ کم چھِنہٕ گژھان کینٛہہ۔ اللہ تعالیٰ چھُ فرمان، بما کسبت ایدی الناس، یہِ چھُے ژےٚ پننیو اتھو کمومُت۔ وۄنۍ چھُ سوال کہِ اگر أسۍ وٕچھو 2014 سیلاب یُس کٲشِر پٲٹھۍ نکہٕ وارٮ۪ن تہِ کھولُن لُکن، بِلکُل صحیح۔ یا أسۍ چھِ وٕچھان کورونا وایرس، اہن حظ۔ ییٚمہِ ساتہٕ نہٕ أکِس اِنسانس نہ ہُمہِ وِزِ روٗزٕس بچن بات تہٕ نہ ییٚمہِ وِزِ۔ یا أسۍ چھِ وٕچھان حالیہ وٕنکیٚنس یِم ترٛٹہٕ چھِ گژھان، لینڈ سلایڈ چھُ گژھان، اِنسٲنی زُو چھُ ضایع گژھان، یا أکِس علاقس چھُ آسان تاپھ، بیٛاکھ علاقہٕ چھُ آسان واوٕ سۭتۍ یا روٗدٕ سۭتۍ یا ترٛٹو سۭتۍ تباہ گوٚمُت۔ صحیح۔ یہِ کیٛاہ وجہ چھُ؟ اللہ تعالیٰ چھُ فرماوان، "لِیُذِیقَہُم بَعْضَ الَّذِی عَمِلُوا۔" اے اِنسان، یہِ چھُے ژےٚ تِمن بعض عملن ہُنٛد سزا یِوان دِنہٕ۔ جو آپ نے اپنے ہاتھ سے کیے ہیں۔ یہِ ژےٚ کمووُتھ، یہِ ژےٚ یور سوٗزُتھ، یہِ چھُے وۄنۍ ژےٚ تمیُک بدلہٕ۔ 2014 سیلاب اگر أسۍ وٕچھو، یہِ چھُ سانٮ۪ن عملن ہُنٛد بدلہٕ۔ امتحان چھُ کٲنٛسہِ ٹٲٹھِس یِوان ہٮ۪نہٕ، امتحان چھُ خۄدا دوستس یِوان ہٮ۪نہٕ۔ لیکن اَسہِ چھُ یہِ سزا۔ کورونا وایرس ہِش بٮ۪مٲرۍ، یہِ چھُ اَسہِ سزا۔ یا آیا روز یِم حالات چھِ وٕنکیٚنس۔ دوٚپُن، سُہ اونٹ رے اونٹ تیری کون سی کل سیدھی، اَسہِ کُس تان چھُ سیوٚد وٕنکیٚس؟ کٕہٕنۍ تہِ نہٕ۔ ؤریُک زِراعت سُہ گوٚو تباہ۔ مطلب، أسۍ نِمہوکھ، اَسہِ چھُ اکھ طبقہٕ یِم ژوٗنٛٹھٮ۪ن سۭتۍ چھِ کران، یا بیٛاکھ طبقہٕ یُس دانٮ۪س سۭتۍ چھُ کران، یا بیٛاکھ طبقہٕ یُس بیٚیِس زِراعتس سۭتۍ چھُ کران۔ وٕنکیٚس گوٚو تِمن ؤریُک زِراعت تباہ۔ وجہ کیٛاہ چھُ؟ لِیُذِیقَہُم بَعْضَ الَّذِی عَمِلُوا۔ یہِ چھُ أمِس اِنسانس آسان بعض عملن ہُنٛد سزا۔ مگر اتٮ۪ن چھُ سوال پٲدٕ گژھان کہِ اگر أسۍ خۄدا صٲبٕنۍ بنٛدٕ چھِ، پروردگارا، کیٛاہ ضروٗرت چھُ یہِ 2014 کہِ سیلاب؟ أسۍ ہے ٲسۍ پنُن ہاکھ بتہٕ لۄتہِ پٲٹھۍ کھٮ۪وان، مگر اَسہِ کیٛازِ پیٚیہِ پنٕنۍ گرٕ ترٛاوٕنۍ؟ اَسہِ کیٛازِ اوس یِمن گرن منٛز باسان، ہے، اَتہِ چھُ زن بھوٗت؟ أسۍ کیٛازِ گٔے تَمہِ ساتہٕ گرٕ سے بے گھر؟ یا کورونا وایرسس منٛز، ییٚتٮ۪ن دۄن بٲژن تہِ پانہٕ ؤنۍ کتھ کرنس یا مُلاقات کرنس یا نزدیٖک بیہنس تہِ وار روٗد نہٕ۔ وار روٗد نہٕ۔ وجہ کیٛاہ چھُ؟ یا یِم آیا روز حالات چھِ أسۍ وٕچھان، اکھ علاقہٕ چھُ شاداب، بیٛاکھ علاقہٕ چھُ برباد۔ أکِس علاقس چھُ خوشی، بیٚیِس علاقس چھُ غم۔ وجہ چھُ اللہ تعالیٰ فرماوان، "لعلهم يرجعون"۔ اے میانہِ بندا، ژٕ پٮ۪کھ پایس۔ واہ، واہ۔ ژٕ پٮ۪کھ پایس، ژٕ پٮ۪کھ پایس، ژٕ یِکھ واپس۔ ییٚلہِ یہِ 2014ک سیلاب ژےٚ کھوٚتُے، ژےٚ ہا پیٚیی یاد کہِ کُس تام چھُ یَتھ کایناتس چلاوان۔ تَلہ پھیر پتھ۔ ییٚلہِ ہا کورونا وایرسس منٛز ژےٚ وُچھُتھ کہِ مےٚ اوس صُبحنس گرُک بٲژ وٕچھان چھُنہٕ کُنی، ژٕ پٮ۪کھ پایس، ژٕ یِکھ واپس۔ یا ژٕ وٕچھکھ یہِ سورج گرہن، یا زوٗنہِ یا آفتابس لوٚگ گرٛہُن، یا ژٕ وٕچھکھ یتھ ونان چھِ وۄزُل واو کٲشِر پٲٹھۍ، یہِ وٕچھکھ ژٕ، یا وُزمل گگراے وٕچھکھ ژٕ، یا مُختٔلِف اللہ تعالیٰ سٕنٛدِ قۄدرتٕکۍ کرشمہٕ وٕچھکھ ژٕ، لعلهم يرجعون، ژٕ یِکھ واپس۔ مگر ییٚلہِ نہٕ یہِ انسان ٹس مسٕے گژھِ، لِیُذیقہم بعض الذی عملوا، أمِس چھُ پتہٕ پننٮ۪ن عملن ہُنٛد یہِ سزا یِوان۔ کیا بات، کیا بات۔ بڑٕ مۄختصر انداز تہٕ بڑٕ مؤثر انداز کٔرٕو تۄہہِ امہِ نۄقطٕچ وضاحت یُس یہِ ناظمان تُل۔ بیٛاکھ نۄقطہٕ یُس میٲنِس ذہنس منٛز چھُ یِوان، اللہ تعالیٰ چھُ یہِ تہِ قرآنس منٛز فرماوان زِ یُس یہِ کُرۂ ارض مےٚ تۄہہِ خٲطرٕ بنوو، اتھ منٛز بنوو مےٚ تیُتھ موافق ماحول یتھ منٛز زندگی ہُنٛد ہر کانٛہہ ایسپیکٹ چھُ یِوان بارسس۔ بِلکُل۔ تُہۍ چھِو ہٮ۪کان ییٚتہِ شاہ ہٮ۪تھ، تُہۍ چھِو ترٛیش تھٲومٕژ، سُہ چھِو چٮ۪وان، یا یِم تہِ چیٖز، یِم خصٲیل یتھ سرزمیٖن تھٲوٕم، اتھ منٛز چھُ بیول چھُو تُہۍ وَوان، اتھ چھُ پگاہ فصل بنان، سُہ چھُو پتہٕ بطورِ اناج تُہۍ استعمال کران، اشیاء ضروٗریہ وغیرہ۔ مگر کُنہِ نتہٕ کُنہِ جایہِ چھا یہِ تہِ مولانا صٲب کہِ یُس اتھ سرزمیٖنس منٛز یِم ذرایع سانہِ زندگی خٲطرٕ اللہ تعالیٰ ہن اَسہِ عطا ٲسۍ کٔرمٕتۍ، تتھ منٛز کٔر اَسہِ غفلت شعٲری، یۄس اَسہِ پٮ۪ٹھ ماحولس متعلق ذمہٕ دٲری ٲس، تمہِ نِش روٗدۍ أسۍ بے خبر تہٕ یِم حالات أنۍ اَسہِ پانس پانے، أنۍ اَسہِ بلاے۔ یُس امہِ برونٛٹھ سوال اوس تہٕ یہِ سوال یُس تُہُنٛد چھُ، یِم چھِ بالکل ہمہ پہلو۔ بالکل ہمہ پہلو دۄنوَے سوال۔ چوٗنٛکہِ اوٚتام کٔر مےٚ قرآنِ پاکٕچ کتھ، أتھۍ کُن اِشارٕ کٔرِتھ ووٚن اردوٗوَس منٛز تٔمۍ أکۍ صٲحبن، دوٚپُن، "عدل و انصاف فقط حشر پہ موقوف نہیں۔" ہاں، واہ، واہ۔ عدل و انصاف فقط حشر پہ موقوف نہیں۔ زندگی خود بھی گناہوں کی سزا دیتی ہے۔ واہ، واہ، واہ۔ جب کہا میں نے کہ یا اللہ تو میرا حال دیکھ۔ تُل نہ اَسہِ اَتھٕ تھوٚد۔ اہن حظ۔ نَرِ واژٕ آسمانن تامَتھ۔ جی، جی۔ پتہٕ چھِ أسۍ آسان کرٛٮ۪کہٕ دِوان، مگر زن تہِ چھُ اورٕ یِوان جواب۔ بقولِ شٲعر، "حکم آیا میرے بندے نامۂ اعمال دیکھ۔" ہتا مےٚ کتھ چھُکھ زارٕ پار کران؟ ہتا نَرِ کتھ واژے آسمان تام۔ ژٕ ترٛاو پانس کُن نظر۔ گِریبانس منٛز وٕچھ تا، اورٕ چھے گۄناہن ہٕنٛز بدبوے کھسان۔ أتھۍ کوٚر پتہٕ شرح اتھ قرآن کِس آیے کریمس حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ ییٚتٮ۪ن چھُنہٕ وقت دِوان زیادٕ اجازت کینٛہہ، گۄڈٕ پرو عربی، پتہٕ کرہوس ترجم، پتہٕ کرہوس شرح۔ ییٚتٮ۪ن چھُ آسان مختصر وقتس منٛز مختصر کتھ کرٕنۍ۔ بِلکُل۔ تہٕ البتہ امیُک مفہوم کرٕ بہٕ عرض۔ اگر سٲنۍ سامعیٖن تہِ ناظریٖن تہِ یژھن پتہٕ یہِ حدیث پاک کتٮ۪ن چھُ، تِم مٕژراون ابن ماجہ ابواب الفتنس منٛز چھُ یہِ حدیث پاک موجود۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما چھُ روایت کران، نبی کریم صلی اللہ علیہ وآلہ وسلم گٔے اکہِ دۄہ اسہِ کُن متوجہ۔ پتہٕ فرمووُکھ یِمن مہاجرن، فرمووُکھ، "بہٕ چھُس تُہنٛدِ بدل خۄدا صٲبس آسان زارٕ پار کران۔ تُہۍ نا گٔژھوٕ نہٕ پانٛژن کامٮ۪ن منٛز مبتلا گژھٕنۍ، تیٚلہِ چھُو زوال پتہٕ پتہٕ۔" اچھا، اچھا۔ تیٚلہِ چھُو زوال پتہٕ پتہٕ۔ گۄڈٕنِچ کٲم فرمٲوٕکھ، ییٚلہِ اعلانیہ یِن گۄناہ کرن، ییٚلہِ اعلانیہ آسن یہِ حظ یہِ فسق و فجور تہٕ بدکٲری ہٕنٛدۍ اَڈٕ یِوان سرگرم کرنہٕ، قٲیِم کرنہٕ۔ یہِ آسہِ گۄڈٕنیُک۔ اتھ کیٛاہ آسہِ پتہٕ عذاب؟ نبی کریم صلی اللہ علیہ وآلہ وسلم فرموو، پتہٕ وۄتھن تِم وبٲیی بٮ۪مارِ۔ أسۍ ونو یِتھ پٲٹھۍ کٲشِر پٲٹھۍ، یِم نہٕ تُہنٛزو ستو پیٖرو آسن بُتھی وٕچھمٕژ۔ آج وہی کچھ ہو رہا ہے۔ بِلکُل صحیح۔ یورٕ ییٖژاہ بُرٲیی چھِ بڑان، ییٖتیٛاہ فحشی ہٕنٛدۍ اَڈٕ چھِ یِوان قٲیِم کرنہٕ، تیٖژٕ وبٲیی بٮ۪مارِ چھِ یورٕ نمودار گژھان۔ آپ دیکھیے کہ یِم وٕنکیٚنس نوزٲیِد بچہِ چھِ زٮ۪وان، حالانکہ أسۍ تہِ زایہِ ماجن، سٲنۍ آبا اجداد تِم تہِ زایہِ ماجن، لیکن أسۍ چھِ وٕچھان تتھ تولُد گژھنس تہٕ یتھ زٮ۪نس چھِ آسمان زٔمیٖن فرق۔ بِلکُل۔ آز چھُ بچہِ زٮ۪نہٕ وِزِ تِمن دادٮ۪ن منٛز آسان مُبتلا۔ اللہ تعالیٰ کٔرِن رحم، کُلہِ بٮ۪مارن بخشِن شفا۔ دوٚیِم فرمووُکھ، ییٚلہِ مین تولس منٛز، ترکرِ منٛز یِیہِ اَپُز کرنہٕ۔ میٖزانس منٛز۔ بِلکُل، آ۔ ییٚمہِ ساتہٕ اتھ مقناطیٖس یی لاگنہٕ یا ڈِجٹن منٛز یی خرٲبی کرنہٕ۔ تۄہہِ آسِوٕ حالیہ وٕچھمُت، واقعہ گوٚو کٔشیٖرِ منٛز۔ اکہِ طرفہٕ ترٲوِکھ 5 کِلوٗ پرمان، بیٚیہِ طرفہٕ تُلہس دوٗن 9 کِلوٗ رُہن۔ مطلب، کتنا انہوں نے اس میں کھیچڑ تانی کی تھی کہ 5 کلوَن کھوٚت بیٚیہِ طرفہٕ دوٗن، 9 کلو روہن۔ یہ ہمارا حال ہے۔ اتھ فرمو نبی کریم صلی اللہ علیہ وسلم، فرمووُکھ، اتھ آسن ترٛےٚ مصیبت پتہٕ پتہٕ سۭتۍ۔ اکھ آسہِ قحط، اکھ آسہِ قحط، دوٚیِم آسن مصیبت گژھن آسمانہٕ نٲزِل، اور ترٛیٚیِم آسہِ تۄہہِ ییٖوٕ ظٲلِم بادشاہ۔ ییٚلہِ انسان ترٛکرِ بنایہِ بے ایمان، گٔے زٕ کامہِ۔ ترٛیٚیِم فرمووُکھ، ییٚلہِ لُکھ کرن مالس زکوٰۃ بنٛد۔ آے ہاے۔ ٹھیٖک، ٹھیٖک۔ ییٚلہِ لُکھ کرن مالس زکوٰۃ بنٛد، امہِ ساتہٕ روشہِ آسمان روٗد تراونہٕ نِش۔ اچھا۔ اکثر بیشتر آسہِ گژھان قحط سٲلی، اکثر بیشتر آسہِ گژھان داوُک۔ وۄنۍ چھُ اتٮ۪ن سوال یہِ پٲدٕ گژھان، ہے مولوی صٲب، نہ حظ، تۄہہِ فرمووُ، مگر روٗدٕے چھُ پٮ۪وان۔ چلو، اگستس منٛز پیوٚو نہٕ، ستمبرس منٛز پیوٚو۔ مگر پیوٚو۔ ستمبرس منٛز پیوٚو نہٕ، اکتوبرس منٛز پیوٚو۔ نہ حظ، پٮ۪وانٕے چھُ، تُہۍ کیٛاہ چھِو ونان؟ اتھ چھُ نبی کریم صلی اللہ علیہ وآلہ وسلم دیُتمُت جواب، "ولولا البہائم لم یمطروا۔" فرمووُکھ، ہتا بنی نوع انسان، یہِ نہ دپکھ، یہِ چھُ میانہِ تگن گٔری سۭتۍ روٗد پٮ۪وان۔ خۄدا صٲبس حظ چھِ جنگلاتن منٛز کۭژاہ زُو زٲژ۔ مثلاً تیٖر چھِ، ژھاوٕلۍ چھِ، اوٗنٹ چھِ، گُرۍ چھِ، گُپن چھِ۔ تٔمِس حظ چھِ یِم سٲری پالٕنۍ، یہِ حظ چھِ مخلوٗقٕے تٕہٕنٛزٕے۔ وۄنۍ حظ چھُ یہِ روٗد امہِ موٗجوٗب پٮ۪وان، ہُمن بیابانن گوٚژھ گاسہٕ کھسُن۔ یہِ مخلوٗق تہِ پلہِ ہا۔ یعنی اتٮ۪ن چھُس بہٕ اتھ کٲشِر پٲٹھۍ یِتھ پٲٹھۍ ونان، تیٚلہِ اگر أسۍ روٗدٕ قطرن چھِ بُتھ وٕچھان، یہِ چھُ یِمن چاروایَن ہٕنٛدٮ۪ن نیٚٹٮ۪ن ہُنٛد خٲرات۔ نتہٕ چھُ سانہِ زکوٰۃ بنٛد کرنہٕ سۭتۍ آسمان تہِ روٚش۔ آسمان تہِ روٚش۔ چلو، یِمن ترٛٮ۪ن نۄقطن پٮ۪ٹھ کٔر اَسہِ کتھ، وۄنۍ روٗدۍ أسۍ انشاءاللہ برونٛہہ کُن، ییٚلہِ أسۍ پروگرامُک سلسلہٕ برونٛہہ پکناوو، یِمن دۄن تہِ کڑو واش۔ ناظرین محترم، پہلے ایک وقفے کے لیے رکیں گے، وقفے کے اس بعد مولانا مبارک احمد ربانی صاحب سے یہ دلچسپ گفتگو جاری رہے گی۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ محبت وہی جو دل سے ہو، بات وہی جو دل سے کہی جائے، دوست وہی پکا جو دل سے ساتھ نبھائے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ اس لیے خیبر سیمنٹ کا ذرہ ذرہ دل سے بنا ہے۔ خیبر سیمنٹ، دل سے بناؤ۔ دوست وہی پکا جو دل سے ساتھ نبھائے، رشتہ وہی بے جوڑ جو دل سے جوڑا جائے۔ دل سے ہی تو ہوتے ہیں ارادے چٹان سے، دل سے ہی تو بنتے ہیں گھر خالی مکان سے۔ خیبر سیمنٹ، دل سے بناؤ۔ گوٚو جہاں تازٕ برخسارِ رسولِ عربی، روٚٹ گُلو مُشک زِ گُفتارِ رسولِ عربی۔ تُہُنٛد بیٚیہِ اَکہِ پھِرِ خۄشاوَے تہٕ استقبال۔ پروگرام چھِو تُہۍ وٕچھان گُڈ مارنِنگ J&K۔ تہٕ آز مولانا مبارک احمد ربانی صٲبَس سۭتۍ أسۍ گُفتگوٗ کران زِ یِم آفاتِ سماوی اَسہِ کُن نٲزِل چھِ گژھان، یُس یہِ تباہ حٲلی موسمٕچ تہٕ قحط سٲلی وٕچھ اَسہِ وٕنکٮ۪ن۔ اَتھ منٛز کیٛاہ گژھِ سون طریٖقہٕ کار روزُن تہٕ کِتھ کٔنۍ کَرو أسۍ رجوع رۄبِ ذوالجلالَس؟ تہٕ یِہوٚے گُفتگوٗ چھِ أسۍ وٕنکٮ۪ن، اَمیُک تسلسل تھاوو برقرار۔ ترٛٮ۪ن نُقطن پٮ۪ٹھ کٔر کَتھ، زٕ روٗدۍ اَڑلِکۍ۔ ژوٗرِم کٲم یۄس نبی کریم صلی اللہ علیہ وآلہ وسلم فرمووُکھ، ییٚلہِ خۄدا صٲبُن تہٕ نبی صٲبُن وعدٕ یُس تۄہہِ تِمن سۭتۍ کوٚرمُت چھُو، ییٚلہِ سُہ بالائے طاق روزِ۔ وعدٕ چھُ کلمہٕ، نماز، روزٕ، زکوٰۃ، حج، توحیٖد، رسالت بر مبنی پیغامات، یا یِتھ پٲٹھۍ وَنو فرٲیض، وٲجبات وغیرہ وغیرہ۔ ییٚلہِ یِم چیٖز روزن بالائے طاق، أکِس مُسلمانس آسہِ نہٕ یِمن چیٖزن ہٕنٛز پَیی، یا أمۍ آسن یِم دیٖنٕکۍ سٲری لوٲزمات تھٲومٕتۍ طاقچس پٮ۪ٹھ، تیٚلہِ فرمووُکھ، تۄہہِ گژھِ دُشمن مُسلط، تُہۍ یِیِو دُشمنس حوالہٕ کرنہٕ، تۄہہِ آسِوٕ پتہٕ نیچرلی ڈر، نٮ۪بر نیرنس تہِ خوف، اندر اژنس تہِ خوف۔ تُہۍ وٕچھِو گراؤنڈ لیولہِ پٮ۪ٹھ چھا یی گژھان کِنہٕ کِہیٖنۍ نہٕ۔ یِمے چیٖز چھِ وٕنکٮ۪ن برابر گژھان۔ أکۍ اِنسانن ییٚلہِ خۄدا تہٕ نبی صلی اللہ علیہ وآلہ وسلم مٔشرو، تِہنٛدۍ تعلیٖمات تہٕ تِہنٛدۍ احکامات، أمِس چھُ وۄنۍ نیچرلی خوف۔ کیازِ اتھ اوس ووٚنمُت حضرت شیخ العالم رحمۃ اللہ، یُس کھوژِ ذاتس، تس کھوژِ عالم۔ ادٕ کون جِن تہٕ انسان۔ اسہِ ترٛوو سُہ خوف یک طرف۔ یِتھ پٲٹھۍ زن ابتداہس منٛزٕے اسہِ کوٚر آغاز، بہتریٖن سوال کوٚروٕ تۄہہِ تمہِ وِزِ کہِ نبی کریم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدۍ معمولات کیٛاہ ٲسۍ؟ تیٚلہِ کیٛازِ اوس واو وۄتھان تہٕ تِمن اوس روے مُبارکس رنٛگ تبدیٖل گژھان؟ تِمن ٲسۍ خوفٕکۍ آثار نمودار گژھان۔ گاہے چھُ یہِ تہِ فرمومُت، ہے، یہِ گوٚژھ نہٕ قیامتُک واو آسُن۔ یوٗت اوس، یعنی تِم ٲسۍ 18,000 عالمین ہٕنٛدۍ سردار۔ تو یہ ہمارے لیے ایک لمحہ فکریہ ہے۔ فرمووُکھ، تیٚلہِ گژھِ تۄہہِ پٮ۪ٹھ دُشمن سوار۔ پتہٕ فرمووُکھ پوٗنٛژِم، ییٚلہِ زِٹھۍ بنن تِم، یِمن آسہِ کرُن کتاب اللہ سۭتۍ فٲصلہٕ۔ مثلاً کانٛہہ مسلہٕ آو اَسہِ نِش، اَسہِ چھُ قرآنِ مجیدس یہِ مسلہٕ پرٛژھُن، کیازِ قرآنِ مجیدس منٛز چھُنہٕ سُہ کٕہٕنۍ تہِ کتھ یۄس تام درٕج چھِ۔ وۄنۍ چھُ ژھانڈن والٮ۪ن ہٕنٛز کتھٕ، اتھ سمندرس منٛز وسن والٮ۪ن ہٕنٛز کتھٕ۔ فرمووُکھ، ییٚلہِ لُکھ یہِ کتاب اللہ ترٛاوَن، تِم آسن پتہٕ سُہ عقل کے گھوڑے، پننہِ عقلہِ ہٮ۪وان کٲم۔ بِلکُل، پننہِ عقلہِ ہٮ۪وان کٲم۔ تہٕ فرمووُکھ، تمہِ ساتہٕ وۄتھِ اختلاف۔ یعنی دۄن مٲلۍ پٔتھرن تہِ روزِ نہٕ پتہٕ اتحاد۔ گرس منٛز روزِ نہٕ اتحاد، محلس منٛز روزِ نہٕ اتحاد۔ یِم کرٮ۪کھ اتٮ۪ن پانٛژھ کامہِ بیان۔ یِمن پانٛژن کامٮ۪ن کوٚرُکھ سۭتۍ زوال بیان۔ مگر بیٚکِس رٮ۪وایتس منٛز چھُکھ ترمذیَس اندر ابواب الفتنس منٛزٕے، تتہِ کرٮ۪کھ 15 کامہِ بیان۔ وۄنۍ ما چھُ وٕنکٮ۪ن تیوٗت اَسہِ وقت أسۍ أنٛزراوو۔ مگر بہٕ کرٕ منٹ یا 2 منٹ ہٮ۪تھ، یہِ آسہِ تُہنٛز مےٚ مِنت کہِ امہِ منٛز چھِ پوینٹ زٕ یا ترٛےٚ مےٚ عرض کرٕنۍ کہِ تِم لگن اَسہِ یتھ ضروٗرت۔ تہٕ پتہٕ کیٛاہ چھُ حٲصلِ مقصد، تہِ ترِ سامعیٖنن تہِ ناظریٖنن تہِ فکرِ، تہٕ أسۍ تہِ کرو عملاونٕچ کوٗشش۔ تتھ منٛز فرمووُکھ، حضرت علی رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرمووُکھ، "وَأَطَاعَ الرَّجُلُ زَوْجَتَهُ وَعَقَّ أُمَّهُ۔" فرمووُکھ، یِمو 15 کامیو منٛز آسہِ اکھ کٲم، انسان کرِ پننہِ گرٕ واجنہِ سۭتۍ پیار و محبت تہٕ ماجہِ ہٕنٛز کرِ نافرمٲنی۔ آز چھُ یہِ گرٕ گرٕ گژھان، آز چھُ یہِ گلی گلی گژھان۔ خاندارِنۍ چھس ٹٲٹھ، موج بنٲوٕن نوکرٲنۍ۔ حالانکہ خاندارِنۍ ٹٲٹھ آسنس چھُنہٕ کانٛہہ منع چھُنہٕ کینٛہہ، لیکن یہِ گوٚو نا وَن سایڈ۔ أمِس ٲس أتی آزمٲیش۔ أمِس ٲسۍ یورٕکۍ حقوٗق تہِ ادا کرٕنۍ، أمِس ٲسۍ یورٕکۍ حقوٗق، تیٚلہِ روزاو یہِ خاندار، تیٚلہِ بنیاو یہِ صالح، تیٚلہِ بنیاو یہِ فرمان بردار۔ مگر أمۍ ترٛٲو یہِ موج، خاندارِنۍ رٔٹٕن۔ سۄ چھِ دوا پھلہِ خٲطرٕ پریشان، سۄ چھِ رۄپیو 10 توجہ خٲطرٕ پریشان۔ کتھ کرنہٕ خٲطرٕ روٗزمٕژ۔ پتہٕ فرمووُکھ سۭتۍ، "وَبَرَّ صَدِيقَهُ وَجَفَا أَبَاهُ۔" أمۍ رٔٹۍ یار سۭتۍ، یار أنِن قریب، مول چھُس اولڈ ایج ہومس منٛز زندگی گُزاران۔ اللہ اکبر۔ مول ترٛووُن۔ یِم چھِ تِم کامہِ۔ پتہٕ فرمووُکھ سۭتۍ، "وَشُرِبَتِ الْخُمُورُ"، شراب گژھِ عام۔ ییٚلہِ شرابٕچ گژھِ کثرت۔ اور اتھ سۭتۍ سۭتۍ فرمووُکھ، "وَاتُّخِذَتِ الْقَيْنَاتُ وَالْمَعَازِفُ۔" فرمووُکھ، بیٚیہِ آسن تِم گٮ۪وَن واجنہِ رنٛڈِ۔ یِہُنٛد آسہِ راج۔ گرٕ گرٕ، گلی گلی۔ اگر مےٚ تُہۍ یہِ کتھ وننس معٲفی دِیِو کہ آج جو ہماری شادیاں ہوتی ہے، یِم سٲنۍ خانٛدر چھِ گژھان، تیوٗت خرچہٕ چھُنہٕ کُنی پٮ۪ٹھ گژھان، یوٗت خرچہٕ رٲتۍ راتس چھُ مٲنٛزِ رٲژ پٮ۪ٹھ گژھان۔ صداقت۔ یِن نہٕ یِم ترٛٹہٕ، یِن نہٕ یِم مُصیٖبت، ادٕ کیٛاہ گژھِ؟ أتھۍ چھُ پتہٕ کٲشِر پٲٹھۍ کوٚرمُت ترجمہٕ حضرت شیخ العالم رحمتہ اللہ علیہ۔ فرمووُکھ، یتھ جایہِ درگاہ دمام وزان آسی، تتھ جایہِ شیطان رزان آسی۔ تی آسن کران، یہِ نہٕ آسی پزان، توے صاحب بلایہِ سوزان آسی۔ کیا بات، کیا بات۔ یہِ کوٚر تِمو یِمن قرٲنی آیاتن، یہِ کوٚر تِمو احادیثن شرح۔ پتہٕ ییٚلہِ نبی کریم صلی اللہ علیہ وآلہ وسلمو یہِ فرمو، پتہٕ فرمووُکھ، "وَلَعَنَ آخِرُ هَذِهِ الْأُمَّةِ أَوَّلَهَا۔" اتھ پوینٹس پٮ۪ٹھ کٔرۍزیو تُہۍ غور۔ حضور علیہ السلامو کیٛاہ چھُ آز برونٛٹھ 1400 ؤری، 1450 ؤری فرمومُت؟ فرمووُکھ، یِم لُکھ یِن، تِم آسن پننٮ۪نٕے آبا اجدادن لعن طعن کران۔ آج آپ دیکھیے، ایٹتھُک بچہٕ، 10تھُک بچہٕ، 12تھُک بچہٕ چھُ آسان ونان، ہے، تِم ٲسۍ تِم پرٛٲنۍ جہنم گار، تِم ٲسۍ بدعتی، تِم ٲسۍ کٲفِر، تِم ٲسۍ مُشرِک۔ یہِ چھُ اسلٲمی قونوٗن بیکدم نِوان پننٮ۪ن اتھن منٛز۔ فرمووُکھ، یہِ تہِ آسہِ اُمتس منٛز اکھ بُرٲیی اکھ، تِم آسن پننٮ۪نٕے اسلافن وگوٗ ژٹان، تِم آسن پننٮ۪نٕے زِٹھٮ۪ن وٕکٕر نہناوان۔ ییٚلہِ یِم چیٖز گژھن، "فَلْيَرْتَقِبُوا عِنْدَ ذَلِكَ رِيحًا حَمْرَاءَ"، پتہٕ ہا وۄتھِ وۄزُل واو۔ پتہٕ وۄتھِ وۄزُل واو۔ یعنی انسان گژھِ پتہٕ تباہ، انسان گژھِ برباد۔ کیازِ؟ أمۍ چھِ گراؤنڈ لیول کٔرمٕژ گۄڈٕنیتھٕے گۄناہو سۭتۍ پوٗرٕ۔ یہِ چھُنہٕ گراؤنڈ لیولہِ پٮ۪ٹھ روٗدمُت کُنہِ کارس لایق۔ پتہٕ چھُ "رِيحًا حَمْرَاءَ أَوْ خَسْفًا وَمَسْخًا"، بیٚیہِ بدلہِ لُکن شکل و صوٗرت۔ وۄزُل واو وۄتھِ۔ وۄزُل واو میٖنٕز کیٛاہ گوٚو؟ ییٚلہِ واو چھُ وۄتھان، کانٛہہ چھُنہٕ کٲنٛسہِ سۭتی روزان۔ بٲژن ژورن چھِ ژور وتہٕ گژھان۔ محلہٕ کٮ۪ن 10 گرن چھِ 10 وَتہٕ گژھان۔ چھا کِنہٕ نہٕ؟ تَمہِ ساتہٕ چھِ افراتفری گژھان۔ یی گژھِ پتہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسان بُرٲیین گۄڈٕ بَرِ۔ لہذا چھُس بہٕ ییٚمہِ پلیٹ فارمہٕ پٮ۪ٹھ تمام سامعیٖنن، ناظریٖنن پننٮ۪ن گُزٲرِش کران، یِم گُڈ مارنِنگ J&K چھِ وٕنکیٚنس وٕچھان، کہِ کم از کم پننٮ۪ن پانن ہٮ۪مو سام، پننِس عیالس ہٮ۪مو سام۔ خبر یِمو کامیو منٛز ما چھِ أسۍ کُنہِ بُرٲیی ہٕنٛدۍ مرتکب گٔمٕتۍ۔ اتھ کیٛاہ کوٚر پتہٕ نبی کریم صلی اللہ علیہ وسلم علاج بیان، بہتریٖن علاج۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرمووُکھ، ییٚلہِ انسانس گۄناہ کڑان تالہِ کِنۍ ژھٹھ، سُہ گۄناہ یی اَسہِ بیان کوٚر، ییٚلہِ یہِ پوٗرٕ اتھ گۄناہ کِس دلدلس منٛز ڈُبہِ، ییٚلہِ أمِس غرق گژھِ۔ غرق گژھِ یہِ گۄناہن منٛز، پتہٕ فرمووُکھ، یہِ یِیِن تازٕ وضوٗ بنٲیِن، پتہٕ پٔرِن نٮ۪مازِ رکٲژ جورہ، نیت کٔرنس، بہٕ چھُس یِم توبچہِ نٮ۪ماز رکٲژ جورہ پران۔ پتہٕ کٔرِن خۄداوندِ کریٖمس اتھٕ تھوٚد تُلِتھ دُعا زارٕ پارٕ۔ أمِس پزِ یقیٖن تھاوُن کہِ اللہ تعالیٰ ہن ڈول وۄنۍ ییٚمہِ عملہِ ہٕنٛدِ برکتہٕ میانٮ۪ن کٔرمٕتٮ۪ن گۄناہن قلمِ عفو، تہٕ ییٚتہِ یُن یۄس زندگی بچے، سۄ گُزارٕ بہٕ بہتریٖن زندگی۔ آمین یا رب العالمین۔ اللہ تعالیٰ کٔرِن سانٮ۪ن دِلن منٛز تہِ سُہ جذبہٕ تہٕ سُہ احساس بیدار، ییٚلہِ أسۍ تہِ رجوع کرو ذاتِ پاکہِ ذوالجلال حضرت اللہ جل شانہس کُن۔ تہٕ سُہ جذبہٕ گژھِ تیُتھ آسُن، تَتھ منٛز گژھِ تِژھ انکسٲری تہٕ عٲجزی آسٕنۍ، یَتھ تَتہِ پَتہٕ قبوٗلیت۔ بِلکُل۔ بِلکُل، حقیٖقت۔ أسۍ یِم بُرٲیی بوزان ٲسۍ، اَمہِ تَل چھُ نَنان کہِ یِم چھِ سارے اَسی منٛز۔ بِلکُل۔ اور یِتھ کٔنۍ تۄہہِ پانہٕ ذِکِر کوٚروٕ کہِ یُس یہِ خوف اوس، سُہ خوف گوٚو ذرا کم۔ خوف گوٚو کم۔ سوالات چھِ ذہنس منٛز نا واریاہ، یِم أکسٕے چیٖزس کُن اِشارٕ چھِ دِوان۔ یِتھ کٔنۍ تۄہہِ پانہٕ تہِ فرموو کہِ میٖزانس منٛز آو سُہ، تَتھ منٛز آیہِ نہٕ اَسہِ انصاف کوٚر نہٕ کینٛہہ۔ أسۍ اگر اپنے آقا کی اور دیکھیں، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، ان کا جو لقب تھا، یِم تِمن القاب ٲسۍ دِمٕتۍ، تِمن ٲسۍ دُشمن تہِ وَنان صادق الامین، سچا اور ایمان والا۔ مگر سۄ مِلاوٹ گٔے اَسہِ کُنہِ جایہِ۔ أسۍ چھِ بحرانن ہٕنٛز کَتھ کران، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ أسۍ سہلاب، بُنیُل وغیرہ وغیرہ، مگر واریاہ بحران چھِ یا واریاہ تبٲہی چھِ، یِم اَسہِ پانہٕ چھِ بنٲومٕتۍ۔ مثال زن أسۍ وَنو وٕنکیٚن میٖزانس منٛزٕے گٔے فرق، یُس یہِ گنٛدٕ ماز وٕنکیٚنس عام چھُ سُرخین منٛز، کاروبار وٕچھِو تُہۍ، سیاست سے لے کے تجارت، سب میں جھوٹ ہے، ملاوٹ ہے۔ وٕنکیٚن أسۍ اگر یِم چیٖز وَنو، یِم چھُو تۄہہِ باسان کہِ یِم چھِ تِم بحران یِم اَسہِ پانے بنٲوۍ، تہٕ وٕنکیٚنس أکِس اِنسانس، عام اِنسانس کِتھ کٔنۍ پزِ اَمہِ منٛز نیرُن؟ کیازِ کہِ اگر أسۍ سہلابٕچ کتھ کرو، سٲری چھِ جمع گژھان، امداد چھِ جمع کران جس طریٖقے سے، مگر یِم ہی بحران، اتٮ۪ن کیٛاہ پزِ أکِس عام اِنسانس کرُن؟ پزِ پرٛٮ۪تھ اِنسانس اجتمٲعی توبہٕ کٔرتن یا انفرٲدی توبہٕ کٔرتن، یِتھ پٲٹھۍ مےٚ ابتداہس منٛز تہِ کوٚر ذِکِر کہِ نبی کریم صلی اللہ علیہ وسلمو دِتۍ اَسہِ کینٛہہ طریٖقہٕ۔ ییٚلہِ تُہۍ یُتھ چیٖز وٕچھِو، تُہۍ ٲسِو کثرت سان ذِکرِ خۄدا کران۔ یا تُہۍ ٲسِو خۄداوندِ کریٖمس یۄس یہِ برونٛہہ کنہِ زارٕ پارٕ کران، یا تُہۍ ٲسِو نٮ۪ماز پران۔ پتہٕ آو یِمنٕے نٮ۪مازن، کُنہِ جایہِ آسہِ استسقا ناو، کُنہِ جایہِ آسہِ نٮ۪مازِ خوف ناو، کُنہِ جایہِ آسہِ نٮ۪مازِ توبہ۔ اصل چھُ مقصد رجوع کرُن۔ تہٕ تُہۍ پٔرِو نٮ۪ماز، بیٚیہِ کٔرِو استغفار۔ تُہۍ یہِ ہسا یہِ کٔرِو توبہٕ۔ تہٕ اَمہِ سۭتۍ کرِ اللہ تعالیٰ تۄہہِ رحم۔ مغفرت۔ تَوَے موٗجوٗب کوٚر قرآنِ مجیدن تہِ اعلان کہِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تُہنٛدِ زندگی گُزارنُک بہتریٖن طریٖقہٕ، یا أسۍ وَنو، بتحقیٖق چھُ تۄہہِ زندگی گُزارنُک بہتریٖن نموٗنہٕ از سیٖرتِ، از حیاتِ مبارکہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ اَتھ پٮ۪ٹھ عمل پیرا سپدو، اللہ تعالیٰ تہِ یی اَسہِ پٮ۪ٹھ برقرار۔ اچھا، اَتھ منٛز چھُ، 2 مِنٹ چھِ اَسہِ نِش حظ، بَڑٕ اختصار سان۔ یُتھُے یہِ موسمی تبٲہی چھِ یِوان، یَتھ منٛز لُکَن ہٕنٛدۍ گَرٕ پَتہٕ یِرٕ چھِ گژھان، یَتھ منٛز مسکن تِہِنٛدۍ راوان چھِ، اَتٮ۪تھ چھُ پَتہٕ رضاکارانہٕ جذبہٕ أکِس کلیکٹِوِزم اَسہِ ہاوُن تہٕ یِمَن ہٕنٛز بازآباد کٲری خٲطرٕ سٕنٛز کَرُن۔ اَتھ کِتھ کٔنۍ ہٮ۪کو أسۍ من جملہٕ اَکھ قوم، اَکھ معاشرٕ اَتھ منٛز متحرک؟ اَتھ مُتعلِق تہِ چھِ اِسلامَن چوٗنٛکہِ تعلیٖم دِژمٕژ، یُس أسۍ پنٛنِس مالَس زکوٰۃ چھِ دِوان، یِم صاحبِ ثروت چھِ، مالکِ نصاب۔ تہٕ اللہ تعالیٰ چھُ سورہ توبہ کِس 60مِس آیہ کریٖمس اندر ارشاد فرماوان کہِ سۄ زکوٰۃ کمن ہٮ۪کو أسۍ دِتھ۔ دوٚیِم چھُ یپٲرۍ نبی کریم صلی اللہ علیہ وآلہ وسلم ہٕنٛدۍ تعلیٖمات تہِ کہِ المسلم اخو المسلم، مُسلمان چھُ مُسلمانس بوے۔ أمِس پزِ تی پننہِ خٲطرٕ تہِ پسند کرُن یہِ بیٚیہِ سٕنٛدِ خٲطرٕ۔ أسۍ کرو یہِ زکوٰۃ، صدقہٕ، خٲرات جمع، پتہٕ نیرن تِم ایماندار یِم یہِ بیت المال ذٔریعہٕ تِمن تام واتن، تاکہِ تِہنٛز بازآباد کٲری تہِ گژھِ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، بڑٕ اختصار سان کوٚروٕ تۄہہِ اصل کنکلوٗجن پروگرامُک۔ تُہۍ آیِو یتھ پروگرامس منٛز تہٕ اَسہِ دِژوٕ مُفصل زان اتھ ریلیونٹ موضوعس مُتعلق۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ جزاک اللہ۔ ناظرین محترم، ہم بھی اسی نوٹ پہ آج آپ سے اجازت لیں گے کہ زندگی آمد برائے بندگی، بندگی۔ زندگی بے بندگی شرمندگی۔ یُتھ نہٕ اَسہِ یہِ شرمندگی گژھِ، اس لیے وُنہِ تہِ چھُ وقت کہِ بروقت کرو أسۍ توبہٕ تہٕ رجوع رۄبِ ذوالجلالس کُن، پننٮ۪ن خطن، پننٮ۪ن غلطین، پننٮ۪ن سہون منٛگو معٲفی، یُتھ زن سٲنۍ زندگی تہِ بہتر بنہِ۔ آز مےٚ تہٕ ناظمہ دِیِو اجازت، پروگرام کو کنکلوڈ کرنے کا وقت آ گیا ہے۔ آپ اپنا بہت سارا خیال رکھیں، ہماری دیگر نشریات کا لطف لیں، بالخصوص اس پروگرام کو پیار اور محبت سے نوازتے رہیں، جس کا نام ہے گُڈ مارننگ J&K۔ Khyber cement, دل سے بناؤ۔